الحمد لله الذي وحده، والصلاة والسلام على من لا نبي بعده. قال جل وعلا: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. الله لا إله إلا هو الحي القيوم، لا تأخذه سنة ولا نوم، له ما في السماوات وما في الأرض، من ذا الذي يشفع عنده إلا بإذنه، يعلم ما بين أيديهم وما خلفهم، ولا يهيتون بشيء من علمه إلا بما شاء، وسع كرسيه السماوات والأرض، ولا يؤوده حفظهما، وهو العلي العظيم. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم، إنك حميد مجيد. اللهم أرنا حق حقا وارزقنا اتباعه، وأرنا باطلا باطلا وارزقنا اجتنابه. رب اشرح لي صدري ويسر لي أمري، واحلل عقدة من لساني يفقه قولي، رب زدني علما. آمين يا رب العالمين. محترم حاضرين وسامعين، السلام عليكم ورحمة الله وبركاته. مثل صحيح بتكين أخص آية كريمة تلاوت ينك بارنكس آجيش الحمد لله کم سے کم ہر فرض نماز پتہ بیس یمس اللہ تعالیٰ توفیق دی شونگنہ وز یہ آیت آیت الکرسی اچھا آیت الکرسی آؤ کہ دپان کہ کرسی ہن ذکر ات آیت کریمس مز اکس جائے ات متعلق احادیث فضیلت فضیلت تو کی کرو بیان ابی ابن کعب رضی اللہ تعالیٰ عنہ یہ تک بڑ برگزیر صحابی صحابی کے ٹھٹ نبی صلی اللہ علیہ وسلم فرمو اگر اب قرآن ہچن چھو سہ ہچو میان تون صحابن نش تم مضبوط اخ ابی ابن کعب رضی اللہ تعالیٰ یعنی قرآن چو قاریو مز قرآن کیو ٹیچرو مز یم زن ٹوٹ نبی صلی اللہ علیہ وسلم لائسنس دیوان قرآن پاک پڑھنا سہ ابی ابن کعب اخ تمو مز بیہ دم کت یس مجھ یہ کرن والیوم کم ات گان آواز نبر تو بیس اکی آسان یہ ابی ابن کعب رضی اللہ تعالیٰ تمہن ٹوٹ نبی صلی اللہ علیہ وسلم اے ابی مے ہوت اللہ تعالیٰ ہن حکم کہ بہ بوزن ت سورہ بینہ لم یکن الذین کفروا من اہل الکتاب الی آخر مے ہوت اللہ تعالیٰ ہن حکم کہ بہ بوزن ت سورہ بینہ حضرت ابی ابن کعب گھان یہ حیران یہ کیا کتا یا رسول اللہ صلی اللہ علیہ وسلم کیا اللہ تعالیٰ نے ہوتا میون نام کیا میرا نام لے کے آپ سے فرمایا کہ مجھے سورہ بینہ سنائیے حضرت اب حضرت علیہ الصلوۃ والسلام فرمان آ اللہ تعالیٰ نے ہوت چون نام نام ہے فرمو میں بھی دیتا کھوکر کی بھوزن مجھے سورہ بینہ اچھا ہم تو اس پاجہ آلہ ابی ابن کعب پتہ رہتی یہ بوزت کس روزی پانین ہوشن مز ابی ابن کعب ایک دم رو پائے واقعی اتن ٹوٹ تمو ہوت میون نام تھی طبیعت فرموک صلی اللہ علیہ وسلم بوزن امس سورہ بینہ بہرحال یہ صحابی امن اکہ لٹہ ٹوٹ تھی پرسان حضرت علیہ الصلوۃ والسلام پرسان یا ابا المنذر امن اس کنی ہے ابو المنذر اتدری ای آیت من کتاب اللہ معت اعظم کیا تشیر پائی کتاب اللہ اس پاس عظیم ترین آیت کیا آپ کو پتا ہے قرآن پاک کی عظیم ترین آیت کون سی ہے ابی ابن کعب کی جواب دیوان اللہ و رسولہ اعلم یم زن سینئر صحابی تھے تم جواب دیوان ٹیک تو نہیں ادبن احترامن حیبتن روبن تم جواب تم کران شفٹ واپس ٹیک تو سجس اللہ و رسولہ اعلم تو وہ تمہیں بے سوال پرسان اے اب المنذر تو شئی پتا ساری کھت عظیم ترین آیت کس قرآن پاک مز تم بی جواب دیوان اللہ و رسولہ اعلم مگر ٹوٹ نبی صلی اللہ علیہ وسلم ترے لٹ رپیٹ کر ترے لٹ سوال کر رپیٹ یہ تو سا پائی آل منزل قرآن پاک عظیم ترین آیت کس ام وقت ابی ابن کعب سمجھان نہ ٹوٹ نبی یسان مے جواب بوزن تم پتہ جواب مے مے ہسا پرموک اللہ لا الہ الا هو الحی القیوم یہ یا رسول اللہ آیت الکرسی قرآن پاک عظیم ترین آیت میانے علم مطابق پتہ فرمان ٹھٹ نبی صلی اللہ علیہ وسلم تل پن دست مبارک تو مے کڑ سینس ٹنڈ اس کے محبت کر فرمو ہم اللہ اکبر
سيرستند كارني شو سيرم سوري غلاظ الدورة سيرستند هم سيرندهم أبو المنذر واي بريكار مبارك إيش نيجي علم مبارك هو آب كلي يعلم أبو المنذر رضي الله تعالى تكاد لجيه بايش برابر بهرال بس شو فرمان أبو المنذر ياد صاب والله يا آيديش الله تعالى زبان دسمت بيز دبوت شفتان ولسان زبان تمرد دسمت تو یہ اللہ تعالیٰ سندس عرش کس اکس تھمس نش کھڑا گھت اللہ تعالیٰ سن تقدیس آسان بیان کر واللہ عالم علم غیر متشابہات سمجھ ہماری عقل تو بالکل محدود ہم کیا سمجھے اچھے ہاں ہوا وچت ہم نے ہوا کو نہیں دیکھا اس کیا ہوں اللہ تعالیٰ سن ذات یا یم چیز سمجھت بہرحال حضرت علیہ الصلوۃ والسلام اکس حدیث مبارکس مجھ فرمان ابو هريرة روايه كران رضي الله تعالى عنه دار جامع الترمذي لكل شيء سنام وان سنام القران سوره البقره هر اي شيء اذا اختوتي اسان قدر اسان بلندي اسان وانت سناتن هم يا دبانچنا تاچ دبان سنام بس توت قدر اسان وانت تبي فرمو مين من سوت هر كل شيء اذا قانون قدر اسان بجر اسان بلندي اسان ویسے چھ سوری مگر تک چیز حضرت آسان تو قرآن پاک سنام قرآن پاک حضر سورے بکر وچو اتنے سورے بکر اوور آل تران تھی فکری زن میں عرض کورمت بارہ حضرت علیہ الصلوۃ والسلام فرمان یس گھرس من سورے بکر پرن فر منہ شیطان کما قال علیہ الصلوۃ والسلام شیطان چھ پنہ گھر مز ژلان یعنی کہ نیران نیران یا پکان نہ ژلان بھاگتا ہے جس گھر میں سورہ بقرہ پڑھی جائے پت فرمان میون امس وفیہ آیت ہی سید آی القرآن ات سورہ بقرہ مجھ اخت آیت یہ زن تمام قرآن پاک آیتن ہن سردار سید آی القرآن تمام قرآن پاک کی آیت کی سردار ہی آیت الکرسی سو گئی آیت الکرسی مانے تو تمہیں پڑھو وہ آیت الکرسی کیا پیو نام سید آی القرآن تمام قرآن پاشن آیتن سردار اس کن سورہ فاتحہ کو نام تمام قرآن پاک کن صورتن سردار اسے کن یہ تمام قرآن پاشن آیتن سردار فرمان حضرت علیہ الصلوۃ والسلام یہ شعب الایمان تو یہ مستدرک حاکم اس مز فرمان حضرت علیہ الصلوۃ والسلام اتھ ابو ہریرہ روایت کران کہ سورہ بقرہ اخ کس آیت یوزن تمام آیتن سردار کیا فرمان لا تقرا فی بیت فیہ شیطان الا خرج منہ یچن پارنے تک گرس من یس من شیطان آیت مگر شیطان کی سلان تمہیں گھر من سو آیت آیت الکرسی او کما صلی اللہ علیہ وسلم یعنی حضرت علیہ الصلوۃ والسلام فرمان اگر ایمان چھو اگر یقین چھو پتہ پریو تھی تس گرس من یس من شیطان جن آئے سو آئے سب تنگ کران صرف آیت الکرسی پڑھو وہ باغ کھڑا ہوگا اس گھر مگر یہ یقین و ایمان کا شکایت ایمان تو کار دفن دبان ہے اخ مولوی صوبہ اس تم دو بات کے پنس کتاب درس میں دکھن ہے یوسف صاحب بسم اللہ پہ سہ ہے آب پیٹ پک وظیفہ بسم اللہ کر اختیار سہ پکہ آب پیٹ اکثر چھ اخ ملہ آسان اخ امس خنس سے دپان تمس اس دریاب کراس کر امس ناوی کتنا پرابلم امس سو یاد شکایت وان دپان ہے مولوی صوبن دب تمہ اخ وظیفہ اگر پڑھو بسم اللہ ژٕ ہیٚککھ آبہٕ پیٚٹھ پٔکِتھ ما کَتھ پیار بہٕ ناجہِ یہِ چھُ بسم اللہ پَران یہِ چھُ آب پیٚٹھ پَکان یہِ چھُ اَکہِ لَٹہِ أمِس مولوی صٲبَس سَمکھان وۄنۍ چھُ مولوی صٲب اللہ تعالیٰ کٔرِتھ رُت تۄہہِ حظ دوٚپوٕ تَمہِ دۄہ وزیٖفہٕ بوزُت اوترٕ پھٔسِتھ مےٚ حظ کوٚر بسم اللہ بہٕ پوٚکُس آبہٕ پیٚٹھ مولوی گوٚو حٲران ہا ژٕ پوٚکھ آب پیٚٹھ اَہن حظ بٕے پوٚکُس تۄہہِ دوٚپوٕ نہ مےٚ کوٚرُس مولوی صٲبَس نہٕ پانَس ایمانا کہِ سُہ کَتہِ پَکہِ آبہٕ پیٚٹھ سُہ پھٹیٛا دٔمِس سَتَس مگر ہُمِس اوس یقیٖن سُہ گوٚو پٔکِتھ یی چھُ اَسہِ ٹوٹلی یَژھان یہِ چھِ حِکایت مگر اَسہِ چھُ ٹوٹلی یی ہیٚچھناوان سُہ اگر باقی اصل تہی من عدم صرف ایمان و یقین این یہی ہوگا تھی میں دپی چھو بیماری وقت دعا پڑھ وہ دعا ایسے نہیں پڑھنی ہے دعا یقین و ایمان کے ساتھ پڑھنی ہے پڑھو گے تو ان شاء اللہ یہ علماء فرماؤ تیلی گھر اثر نت نہ گھر اثر کہین بہرحال یہ چیز یس آیت کریم متعلق اخ مشہور حدیث اکلی ٹوس حضرت علیہ الصلوۃ والسلام کو ابو ہریرہ رضی اللہ تعالیٰ عنہ مقرر
ماہ رمضانس زکات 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 تمن دہن اس زیادہ یہ جنسس من کھین چینک چیز جنسن چاہے کنک یہ وشک یہ کیا خضر وغیرہ سہ اکس جائیں سٹور تر تھوک انچارج سیدنا ابو ہریرہ رضی اللہ تعالیٰ امس کرک کم حوالہ یوتھ یہ چوری نی کھان یوت نا سانہ میان عزت بغیر ٹوٹ میں فروخت میان عزت بغیر یوتھ نا کہانی ات من حضرت ابو ہریرہ سے کھڑا یہ تھی یاد ابو ہریرہ زہاف ہو انسان یعنی یہ یوت انسان امس بوچھ سی گچ گچ پانے پر موجود میس بوشن بوچھ لگان کہ میرے گچ لکن گا امس مردی حالانکہ بہت گا بوچھ سی تڑپان اصل تجھے آبا سے اپنی کوئی نسبت ہو نہیں سکتی کہ تو گفتار وہ کردار تو ثابت وہ تیار اچھا تم سے کمپیئر گھر سب والی پہ تلو تمہن پہ اونگج تو اونگجی گھس پٹن یو زن صحابن پہ اونگج تلو بہرحال یہ زحاف انسان یہ تمہیں پہن سہ روز اگر اس شخصا سہان ثور کر کھینس یہ امس رٹان تمہیں رٹان الٹ پہ دمایا میری مرضی بھس غریب شخص میں تم مرضی مے اس گھر کھین بنائے نا دوبارہ مے پاگل تر دوبارہ یل یہ پگہ تیس نبی سندس دربار مجھ گھان اچھا میون نبی مجھ عام انسان اچھا ٹھیک انسان مگر عام انسان مجھ تیس نبی اس بہی وزم حضرت علیہ الصلوۃ والسلام مسکراوان پروان یا ابا ہریرہ اے ابو ہریرہ چی اس ٹے پوس آس آمت ٹے نش اس کا کیا حال ہے اس نے کیا کیا ابو ہریرہ سو اہن یار سو سوز آو تم ہوں کھین نیون میں نے سو دبوچ لیا مگر تمس اس مجھے میدان آ منس دلی مس تو یل تو دم دوبارہ کی ٹھیک میری پنوس وہ قدوب سی اپز اور سی بی وہ جھوٹا ہے دوبارہ آئے گا شام بسن ابو ہریرہ سے ریڈی تھی میری پنو وا چیز ضرور وہ دوبارہ آیا اس نے تم سو دبوچ لیا وہ زار پار کھانس من بلائے گئے میرے تراوان نمک دوبارہ مے گئی غلطی بس فکیر تو تروہن بیس یل دم دہ میرے ٹور تمہیں سمکھان امس دن ہے کیا سا چون مہمان اس راس تم تم کیا کور سوز آو یار اس مے دا بی یار مے گو خبر کیا مجھے دپان گئی سہی اپز دپان سی بی تیار وان گو ابو ہریرہ الرٹ وان نہ تراوان نا کی اب اس کو میں دبوچ لے کے جاؤں گا پہلے نبی کے پاس یہ شام ہو آپ ایم روٹی ونکس یوت چار دہ امس مرضی منگان دپان سہ ترا میں یل وان کی تر بنا ترا سو کمزور ترا سو دے دو لٹ اپس یہ تور دپان اچھا بہت دپی اخ وظیف اگر بہت اخ وظیف دپے تر وظیف کس عزت من ترا سو یل اچھا یہ صحابی یہ لالچی لالچی کت بارس من دنیا تو کی یہ آخرت کے بارے میں لالچی تھے چھوڑ دیا اس کو رد اپنے مزید اس بدل پہ مزید سات آیت الکرسی پران شرنگ نویز اللہ تعالیٰ کری ٹھے اخ محاسس فرشت تعینات سہ تھی ٹھے پور رات کری رچ تو شیطان یہ نیت نزدیک کی امس وزیف دپان پتہ حضرت ابو ہریرہ خوش تو درو ہم آئی ٹھٹ تمہیں مسکران دپان سیاح کوری چین ساتھ مہمان سوز آؤ کس مجھے درچو مجھے دس بلمت ٹھیک تمہیں مگر تم دوں مے اخ وزیف مے تو تو اچھا کیا وزیر دوں تم دوں مے کہ آیت الکرسی شرنگ نویز پران اللہ تعالیٰ تھی اخ محافظ فرشت سے تعینات سہ کری صبح کس وقت تان چین حفاظت شیطان آئی نزدیک کی ٹوٹ تمہیں مسکران دپان ہو صدقہ وہ ہوا قذوب تمہیں دوں پوز مگر تک سہ اپز اور تم دوں پوز مگر بزاتی سہ اپز اور اے ابو ہریرہ رضی اللہ تعالیٰ ٹھیک ہے پتہ ترین دہن تمہ سو چون سابق مجھے پتہ سہ انسان کی سو شیطان جن جس کے ساتھ تم لڑ رہے تھے یہ زحاف انسان اچھا دپان آج کل عانل جن کڑن ول جن بڑا خطرناک تمس پوچھو تمس جس کے پاس ایمان ہے پتہ سو زحاف تھی ابو ہریرہ جیسا تمس ثن پوشہ سی گچ تیوان جن چھ تمس تہ پوچھ ہکان شیطان جن ہس زن مسلمان جن ان شاء اللہ یت مسجد مجھ سے وہ تو کچھ کرے گا نہیں وہ آپ کا ساتھی ہے ان فیکٹ شیطان جن ہوں امس تک کہ وچو اوے تمہوں میں تھزم یاد ابو ہریرہ سس گچ مان بس مگر تم اس تمہیں دبوچ گیا اس جن کو اس مضبوط جن رضی اللہ تعالیٰ عنہ وصلی اللہ علیہ وسلم تور تمہیں امس ایکسپٹ کران اقرار آئے یہ پوز تم لوگوں شنگن بھی دے دو پڑھان تک کی وجہ ہمیں شیطان جنس کت کن پائے کیونکہ وہ فرشتوں کو دیکھ سکتے ہیں سو آنا گوت کر سوادی تم آئے تک کرسی پڑھ تمہیں تمہیں دیکھ فرشتن برو پکنے کھین بس وہ سمجھ گیا یہ
بجی آیت الکرسی ہے، اس آیت کریمہ کہ اگر رات کو آپ پڑھیں گے ہاں اللہ آپ کے لیے ایک محافظ مقرر کر لے گا جو صبح دمس تان تہذ حفاظت کرے، شیطان ہیکن بروہ تی چیز کے اب اس کے بعد کیا عظمت ہوگی. اس میں واریہ کت اللہ تعالیٰ بیان کر، اللہ تعالیٰ اس پن توحید باور کرنا سمجھا یہ توحید کلائمیکس یہ آیت. اس میں اللہ تعالیٰ پن بیشن کن آیت مز پانچ اسماء گرامی بیان کران، اللہ الحی القیوم العلی العظیم، یم پانچ اسماء گرامی اکسی دچ بیان پانچ بی اس مجھے شتوہ صفات اللہ تعالیٰ پن بیان کران، ایٹریبیوٹس شتوہ صفات اس آیت کریمس مجھ توے علماء فرمان یہ عظیم ترین آیت. اس آیت مز اسم اعظم، اسم اعظم گو سنا اللہ تعالیٰ سن یم ناو سی اگر ربس ناد دیو اتس تی کمیک کمیک یہ دخل ایمان دخل یقین دخل یعنی کہ مجھے پارے اس میں آدم ہے رب پاک کا کہ جس نام سے آپ پکاریں گے اللہ وہ دعا قبول کرے. سو گو الحی القیوم تور سے بھی اس اکثر پر تمہیں دقت ہے کا قرب قرب شری قرب مشکل اوقات تمہیں پڑھا یا حی یا قیوم برحمتک استغیث، یہ لیے کہ ڈفکلٹی ڈفکلٹ آئے پوچھا یہ پڑھنا چاہیے میرا نبی پڑھتا تھا. اس مجھ اس میں آدم علماء فرمان آپ بلکہ دپان بہت یقین سان دپان اس میں اس میں آدم ہے یہ ترین لگے وارث گمت قرآن پاکس مجھ الحی القیوم. اب گو زہ پانچ روز دم آیت سورہ بقرہ آیت الکرسی، بی گئی سورہ آل عمران دم آیت، بی گئی سورہ طہ اکھ ہتھ کہم آیت، تینوں جگہ الحی القیوم. یعنی اگر تم دل فکر یقین سان الحی القیوم کرے پروس ناد لیو پتہ دعا منجوس خدا کی قسم و مستجاب ہے انشاءاللہ کوئی بھی دعا مانگے اللہ قبول کر لے گا بشرطے کہ سو گیسے واقعی اتن زند دل آسن الا من اتا اللہ بقلب سلیم، سو گیسے قلب سلیم آسن مرد دل کہ زخمی دل کے قلب سلیم کوئی بھی دعا مانگو ایک دم قبولیت ہوگی انشاءاللہ. یہ چھنا ذکر اس مجھے اللہ تعالیٰ ذکر ہیچنا میون ذکر کس کی کرے ذکر اس متعلق علماء فرماوان تھی سمجھو سا ذکر چھ بیس پوچھ پہ ترے قسم ترے یہ یس آیت کریمس پہ کرو اکس دون جمہور ان شاء اللہ کت یہ چھ عام بران کو پتہ گئی تو مے گھس معافی دن سن بزرگ خصوصی طور بہت تہد بہت دپان ول دلن دلن جو اگر ان کا احترام میں نہ کروں تو میں مسلمان نہیں ہوں. میرے نبی فرمو مان لم یہ من لم یوکر الکبیر لائس منا من لم یوکر الکبیر اس بڑے احترام کرے سہ مے من کی مگر وہ آیت الکرسی غلط پڑھ توڑ مروڑ کر پڑھ خبر کیا پڑا اللہ تعالیٰ کرنا خیر ان کی خطا نہیں ہے بہت مانا جس نے خطا جنہوں نے ان کو سکھایا نہیں بہت مانا مگر ہچنس مجھ قباحت ہاں بہت او چیز غرض کر امس فضیلت غرض میں یہ فضیلت دپن یا آیت اتنے پڑھیں تاکہ یہ مے عادت بہت بڑے اگر تھی آپ نوٹس کورمت بہت زیادہ بیان بڑے پڑھان امام آتے سوائے آیت الکرسی مجھے صرف یہ غرض و غایت کہ آپ سنیں آیت الکرسی کو اور اس کو نقل کرنے کی کوشش کریں کہ صحیح تو اس کس کہنے کو ان شاء اللہ پڑھیں نہ چھ غلطی پڑھان بہرحال جس پہ کرو اس پہ یہ ریگولر پڑھان اس گھر غلط پڑھیں کی اب گھر غلط مطلب نیرن کی ذکر سے بیٹھ پوچھ پہ ترے قسم اللہ تعالیٰ فرمان حضرت موسیٰ علیہ السلام سورہ طہ واقعی سورات علی ذکری ذکر کو اللہ تعالیٰ یاد کرو اللہ تعالیٰ کی یاد کرنے کے موٹے موٹے تین طریقے ہیں. گنڈپی طریقہ اے موسا مجھے یاد کرنے کے لیے نماز قائم کرو جلے تو مین یاد سے کر نماز کر قائم وہ نماز قائم خطر چاہیے اللہ تعالیٰ کی یاد کے لیے ذکر کے لیے بے فرماوان اللہ تعالیٰ انا نحن نزلنا الذکر وانا له لحافظون ہم نے ہی اس ذکر کو نازل کیا اور ہم ہی اس کے محافظ ہے. ذکر سے تو قرآن وہ قرآن پاک سے ذکر آپ کا دل مایوس ہے دل باری ہے آپ کا سینہ بچ رہا ہے قرآن پڑھیے ذکر اللہ ہے اللہ فضل کرے گا انشاءاللہ. ترین ذکر کو پتہ نارمل سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر یا حی یا قیوم برحمتک استغیث یا ذا الجلال والاکرام الی آخر یہ گو عام ذکر مطلب چھو کہ اسی گھر ربس کنیکشن روز امام شافعی فرماوان رحمہ اللہ
ذكرك تعلق تسوين الزلة تسوي يوزن غاريهن تعلق آبت اگر غاري آب مزنيا بركارن غار مري اتحي كن اگر سوين الزلة سمت اللہ تعالیٰ سن ذكر رود تو ہم زندہ ہے ہمارا دل زندہ ہے اگر امال ذكر براو اشنا اللہ تعالیٰ سن ذكر کرن کہن تو ہمارے دل مردہ ہے پس کنی بول جالا سن تو ایسوزان سوچ بود اس کیا چھے ریپل چھو اس کیا چھے یمن محسلن نشے ریپل چھو دور تران دینی محسلہ سن نشے دور تران اس پر کبھی غور چیجئے گا خاندر خوندرن پر شتن پانچن پانچن گھنٹن اس پیاران باطن ناش نقبی محسلن مسو باڑا ماسی یمن اوہ یمن چیچو فوٹو تلان سیلفی تلان چھا یہ حقیقت ہے نا تو ایو چھو نکا مولوی اس کا سیلفی تلان نہیں اٹھائے گا وہ مگر گیون واجی تم گوئے لیسی تل بلے بیشو بڑنگ سٹار اس شتا فوٹو اٹھائے یہ سون آئیڈیل اللہ اکبر بہرحال اچھا اسے کہ کیا چھتنا یوس یہ اس کیا چھ دور گسان آئیم نیس بیئر اچھا رات اس وچھو اس کرکٹ میچ پرس تس کرکٹ میچ اس امریکہ سنسی چلان کامتا ہے میچ ہے وہ تو پورا دیکھیں گے مگر فجر پر آپ نکتے ہیں وہ تشیس پچی گنج مطور ابھی پار تو مطلب کیا اس کیا چھ دور اس کے علاج اس کے علاج دفان سنین بزرگی فرماوان بزرگا امام حسن بصری رحمہ اللہ گوندس وچھو قول امام ابن قیم سن رہے ہیں تم فرماوان اللہ تعالی ہن چھ پانس پنس بندس درمیان زن ساری کھت بوڑ دروازہ تھومت سن سو چھ ذکر سو چھ ذکر اللہ نے اپنے اور اپنے بندے کے درمیان جو سب سے بڑا دروازہ رکھا وہ ذکر کا ہے یلی تہ بندس اللہ تعالی سے زیادہ سو کر تھک تھک تا دیوارس پہ اللہ تعالی کرے استجابت یعنی ذکر کرے گا قرآن کی صورت میں نماز کی صورت میں عام ذکر و اذکار کی صورت میں اللہ تعالیٰ کھلے کھلا دروازہ کو دل دپو کوٹ کران امام حسن بصری فرمان رہا ہوگا امام ابن قیم سے کوٹ کران فرمان ہے امام حسن بصری ایسا فرمو کہ روح حلاوت ازم ترین چیزن مز تلاشا روح کی اصل چیز نا روح ہمارا جسم اصل نہیں ہے مر گئے ختم کھیل ختم قسم تھا رتن مز ڈیکمپوز فنش ہماری روح ڈیکمپوز ہوتی ہے نہ ڈور ڈیکمپوز روح سے ڈیکمپوز کر سکتے ہماری ہمارا جسم ڈیکمپوز ہو اصل چیز تو روح نہ کہ یہ بدن جس کا مسکن ہمارا دل اچھا یہ چھ فرماوان تم پنہ روح تفصیل ٹھن ترین چیزن مز تلاشا اکھ گئی نماز بیٚیہِ گٔے تلاوت قرآن بیٚیہِ گوٚو عام ذکر اللہ نماز تلاوت قرآن عام ذکر اللہ فرماوان اگر تۄہہِ روحٕچ تسکیٖن یِمن ترٛٮ۪ن چیٖزن منٛز مِلیو تہٕ ٹھیٖک اگر تۄہہِ روحٕچ تسکیٖن تۄہہِ باسیو مےٚ ہا گوٚو دِل مُطمعین مےٚ ہا پھِرے أنٛدرٕ کِنۍ تراوٹ مےٚ ہا گوٚو ٹٮ۪نشن رِلیٖف مےٚ ہا گوٚو دُکھ کم اگر آپ کو ان تین چیٖزو مےٚ حلاوت محسوٗس ہو گٔے تو ٹھیٖک اگر نہٕ اگر نہٕ زٲنِو اللہ تعالیٰ چھُنو سُہ ذِکرُک دروازٕ بنٛد کوٚرمُت لا الہ الا اللہ بس یہِ دم چھُ ییٚمِس نہٕ یِمن محفِلن کُن محفِلن منٛز زنٛگہٕ ٹِکان چھِ کِہیٖنۍ تٔمِس پَزِ سمجھُن یی کہِ رۄبہِ پاکن چھُ ذِکرُک دروازٕ میانہِ خٲطرٕ بنٛد کوٚرمُت سُہ نہ میری یاد کا دروازہ بنٛد کر دِیا ہے سُہ چھُنہٕ یژھان وۄنۍ مےٚ برونٛہہ پکُن نیرو بہٕ نہٕ سُہ برونٛہہ کُن دِنہٕ کِہیٖنۍ یہِ چھِ اکھ المیا سانہِ خٲطرٕ فِکر کرنٕچ یعنی أسۍ چھِ ناچ نقمن خٲطرٕ رٔڈی أسۍ چھِ کِرکٹ میچ وٕچھان باقٕے پروگرام تہِ وٕچھان أسۍ چھِ نِوزٕ تہِ وٕچھان تام وقتہٕ چھِنہٕ اَسہِ یہِ حظ یہِ وۄٹہٕ کَڑان کیٚنٛہہ مگر اِمام صٲبَس اگر زٕ ترٛےٚ مِنٹ گژھن ہے لیٹ اوس بیٚیہِ چھُ آسان سُہ ساروی کھۄتہٕ لیٹ آمُت اکھ بَجے پنٛداہ مِنٹ یی اِمام صٲبَس دَپہِ ژیرو گٔڑۍ مطلب ژےٚ ؤنی اکھ اُس کو سونٛچنا چاہیے کہِ مےٚ ما چھُ رۄپیہِ پاکن سُہ دروازٕ بنٛد کوٚرمُت پتہٕ ییٚمِس دروازٕ بنٛد آسہِ پتہٕ کیٛاہ تٔمِس خبر کیٛاہ اللہ تعالیٰ بوزِ ژٕ اسی لیے تو ہماری دُعایہِ قبوٗل نہیں ہوتی یِہُے چھُ وجہ کہِ أسۍ چھِنہٕ اللہ تعالیٰ سٕنٛدِس ذِکرَس منٛز مشغوٗل أسۍ چھِ دُنہِکِس ذِکرَس منٛز أسۍ چھِ دُنہِکٮ۪ن پَنٕنِس لفیٹَس منٛز دِنِس اللہ تعالیٰ کٔرِتھ رٲچھ چھِ اَسہِ رحم کٔرِتھ بہرحال اچھا زِندگی کَرو أسۍ عرض یہِ چھُ یہِ حظ یہِ تصدیٖق کہِ جاتہِ کہِ جِناب محمد ایوٗب بِن فتح محمد اچھا یہِ چھُ جموں پٮ۪ٹھ آمُت ہاں صاحبِ دارالعلوٗم یِم چھِ دارالعلوٗم پٮ۪ٹھ یِمَن چھِ اَسہِ یہِ طلبہ چھِ تعداد سو ہے یَتھ منٛز ژتجی مُقیٖم چھِ تہٕ اللہ تعالیٰ کٔرِو رحم ساس طلبات طلبہ و طالبات آنے جانے والے ہیں یِمن کٔرِو اَفرُٹ خۄدا اللہ تعالیٰ کٔرِو فضل و بہر رہیں گے انشاء اللہ یِمن کٔرِو پنُن اَفرُٹ رۄبہِ پاک کٔرِو تُہۍ کرم پنُن اچھا فرماوان حضرت علیہ الصلوۃ والسلام یُس ہسا
سوره بقره اسم ده ايت پایله لم يدخل ذلك البيت شيطان تلك الليله حتى يصبح تاس گرس مچن شیطان اتان صبح چ دم اتان کی ده ايت ده ايت فرموت وو گونچ چور ايت بي ايت الكرسي تا ام پت ز ايت بي کدي تا بي اخري تر ايت بي ده او كما قال الرسول گونچ چور ايت آیت الکرسی بیٚیہِ یِم اَمہِ پَتہٕ زٕ آیتہٕ چھِ بیٚیہِ ژور تہٕ ترٛےٚ سَتھ بیٚیہِ ٲخری ترٛےٚ آیتہٕ گٔے نہٕ دَہ جے دَہ آیتے پَرو شیطان صبح تک آپ کے گھر میں داخل نہیں ہوگا پَتہٕ کیٛاہ کَرِ پَتہٕ نہ ڈالی سُہ نہ چھُ ڈالنَس پٮ۪ٹھٕے نہٕ کِہیٖنۍ آپ محفوٗظ دِل چھِ شرط اِنشاء اللہ بہرحال یَتھ آیہِ کٔریٖمَس منٛز یِتھ کٔنۍ مےٚ عرض کوٚر کہِ اللہ تعالیٰ چھُ پنٛنہِ توحیٖدُک یعنی یہِ چھِ توحیٖد عیٖدُ توحیٖدُک اٮ۪پِٹمی ہایٹ اللہ تعالیٰ چھِ کٲنٛسہِ ویٚژھناوان یَتھ منٛز چھِ کیٚنٛہہ یِم زَن گُمراہ فِرقہٕ چھُنا تِہنٛز تردیٖد کران رۄبہِ پاک ٹاپَس پٮ۪ٹھ گوٚو کُس گُمراہ فِرقہٕ یُس زَن اتھیٖز چھُ آسان جہلیت یِمن دَپان چھِ یِم زَن اللہ تعالیٰ ہَس مُطلق اِنکار کران چھِ اللہ تعالیٰ چھِ تِہنٛز تہِ رد کران اللہ تعالیٰ چھُ مُشرِکَن ہُنٛد تہِ رد کران یَتھ منٛز مُشرِکُک رد اللہ تعالیٰ چھُ تِہنٛز تِہُنٛد تہِ رد کران یِم زَن اللہ تعالیٰ سٕنٛدٮ۪ن صِفاتن سۭتۍ گِنٛدان چھِ یِم زَن شفاعتُک اِنکار کران چھِ کُن کَر یہِ رد ہے اللہ تعالیٰ چھُ پنٕنہِ عرشو کُرسی ہُنٛد ذِکر کران یَتھ منٛز پَنُن تھزرن پٮ۪ٹھ آسُک ذِکر کران سُہ وٕچھو اَسہِ اِنشاء اللہ وارٕ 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 وٕچھو اِنشاء اللہ خٲلی چھُنہٕ یہِ وَنُن کہِ اللہ تعالیٰ کیٛازِ چھُ زور ترٛاوان توحیٖدَس پٮ۪ٹھ زیادٕ تُہۍ وٕچھِو قرآنہِ پاک تُلِتھ کوٗتاہ زور چھُ توحیٖدَس پٮ۪ٹھ تہٕ اَفسوٗس چھُ مےٚ وَللہ گژھان پَنٕنٮ۪ن یِمن یِم زَن ہَتھ حظ یَتھ سوشَل میٖڈیاہَس پٮ۪ٹھ یِوان چھِ تِم چھِ آسان کہِ زَچہِ کَتھ کَڑان تِم ژَٹان تِم چھِ آسان کِس پگڑی اُچھالتے ہے ایک دوسرے کی یہِ دھمکی چھِ دِوان اگر ہم سے نِپٹے تو ہم آپ کو ایسا کریں گے کہ آپ کا جینا دوبر کر دیں گے یِمے لفظ چھِ نا ہم آپ کا جینا دوبر کر دیں گے مگر حٲران چھُس بہٕ میانہِ خۄدایا یہ تو آپ آپس کی لڑایی کر رہے ہیں مگر ییٚتہِ سٲری مُتفِق چھِ سٲری گرُپ سٲری فرقہٕ چھِنا مُسلمانن منٛز مُتفِق کہِ اللہ تعالیٰ چھُ اکھ اللہ تعالیٰ سٕنٛدِس توحیٖدس پٮ۪ٹھ چھُنا مُتفِق کم سے کم شرک نہیں کر رہا ہے اس پہ تو متفق ہے نا لیکن جب آپ سے شرک کروایا جا رہا ہے اس وقت آپ کی زبان کیوں بند ہے تو کیا چھو تم مطلب ہوں میں کچھ شیر بنان تو آخر کسی نے کمزور سے اور تو کمزور اور تو کمزور آخر کسی ٹھل ٹھل کرا ایک دوسرے کی پگڑی اچھالنے میں ماہر ہے آپ مگر یہ تو آپ بدبخت نبری پہ چھو کہیے نہیں مان آپ پھر آؤں نہیں مان چونکہ شرک کر رہا ہوں اس وقت آپ کی زبان گونگی پڑ جاتی ہے یار ترا کچھ کہتے ہوں مجھے یِم زَن تِم بدبخت آخر کِس چھِ آسان ایک دوسرے کی پگڑی اُچھالتے ان میں سے کوئی بات نہیں کرے گا کتھ ان کیونکہ وہ ڈرپوک ہے ایک نمبر کے تِمن تک یہ آخر تھی کمزور نہیں رہتے ایک دوسرے کی عزت اچھالنا جس پر اللہ اور میرا نبی نالان ہے صلی اللہ علیہ وسلم تِمن تک یہ تمہیں کار کریں تِمن چھُ اللہ تعالیٰ تِمے کار کرناوان یُس تِمن مزید جہنمس منٛز واتنا ان کو اصل کام کرنے کرنس کُن دِیہِ نہٕ تِمن اللہ تعالیٰ اکھ وقت ییٚتٮ۪تھ وٕچھو کہِ اللہ تعالیٰ کِتھ کٔنۍ چھُ سٹرکٹلی پنُن توحیٖد بیان کران امہِ نٮ۪بر نہ نیٖرزیو نہٕ کیٚنٛہہ امہِ نٮ۪بر نہ نیٖرزیو نہٕ کیٚنٛہہ بہرحال سُہ چھُ اکھ وسیع موضوٗع تہٕ مگر مُستقرن زانان چھِ کُنہِ چھُ نوٚو جُمعہ لگہِ ہا تَمہِ پتہٕ تہِ بیٛاکھ انشاء اللہ مےٚ کوٚر نہ عرض یہِ آیت گژھِ اسہِ سمجھ کیازِ یہِ چھُنہٕ اکثر یہِ چھُ پران أسۍ ہر نٮ۪مازِ پتہٕ ییٚتہِ مےٚ عرض کوٚر یہِ گژھِ نیٚنٛدرِ وِزِ صُبحس گژھِ پرنہِ بیٚیہِ چھُ بٔلکہِ أکِس رِوایتس منٛز صُبحس تہِ گژھِ پرٕنۍ صُبحس صُبحس تہِ اگر کانٛہہ پرِ سُہ چھُ اللہ تعالیٰ سٕنٛدِس حِفاظتس منٛز روزان شامس تانۍ شامس پرو صُبحس تانۍ روزِ حِفاظت یُتھُے مےٚ عرض کوٚر حضرت ابوٗ ہُریرہ رضی اللہ تعالیٰ عنہ رضی اللہ تعالیٰ عنہ سُنٛد حدیث مبارک یہِ مروی قدر بہرحال آز کرو أسۍ ییٚتہِ اقتدام وۄنۍ اکثر اَتھ جایہِ گرم چھُ واریاہ تاکہِ یہِ وۄنۍ چھَمنہٕ بہٕ زیادٕ ٹایم کیٚنٛہہ تہٕ ٹایم ووت تہِ ویسے وۄنۍ چھُ اکھ اکُے مِنٹ اقتدام کرو یِتھ پٲٹھۍ حظ وۄنۍ اکثر دعوانا ان الحمد للہ رب العالمین اللهم لا تدع لنا ذنبا الا غفرته ولا هما الا فرجته ولا كربا الا نفسته ولا دينا الا قضيته ولا مريدا الا شفيته ربي اغفر وارحم وانت خير الراحمين اللهم ارحم حالنا وارحم عيالنا اللهم افرغ علينا صبرا وتوفنا مسلمين اللهم لا تجعل الدنيا اكبر همنا ولا مبلغ علمنا ولا الى النار مصيرنا واجعل الجنه هي دارنا واجعل الجنه هي دارنا واجعل الجنه هي دارنا يا الله انت سنيت جيز حاجاتي تم كر يا الله يما اسمز بيرو غت من غير حلال روزگار عطا يما اسمز مقروسي قرض ادائي دي سر سريل يا الله يما اسمز نتو هي خواش من تمن كر دي بيس بتاي لتا يا الله يما اسمز بيمار تمن بخشفاي كامل لتا اجلا
یم سن اموات خاص طور پر گزیر مگر مغفرت مغفرت کرو تہذ قبر بنا جن تک باغ احمد باغ یا اللہ من دیدار سے کر تک مشرف اللهم اغفر لهم وارحمهم وارزقهم بالجنه واجعل قبورهم رياضه من رياض الجنه يا رب العالمين يا رب العالمين يا الله سن نوجوانن کر رش سن بزرگن بخش ایمان ڈرگ ایڈکشن تو یس سامنے سو سن نوجوان دور یا اللہ زنا نش تھو سون پور قوم دور دار تو شراب تو محفوظ یا اللہ ولن شراب سیت ولن مختلف طرف نش اس کر پن رش سان جوان رش سان بچین رش یا اللہ حیا بخش سان نوجوان سان نوجوان بچین یا ارحم الراحمین وصلی اللہ تعالی علی خیر خلقه محمد وعلی آله وصحبه.